السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خیرَن منٛز شٲمِل تھاوان۔ ذایقاز کشمیٖری کِچنَس منٛز کیٛاہ بناوو أسۍ آز، تہِ زاننہٕ برٛونٛہہ کٔرۍتو چینل سبسکرایب، بیل آیکن کٔرۍتو پریس، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ تہٕ مُختصر ویٖڈیووَن ہُنٛد نوٹِفِکیشن واتہِ تۄہہِ تانٮ۪تھ بر وقت۔ تیٖل آو کارنہٕ، مےٚ چھُ تھوٚمُت گنٛڈٕ نِکرٲوِتھ، وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ الرحمن۔ اَتھ دِمہٕ بہٕ کھلَن کھلَن، ییٖتِس کالَس یہِ تھوڑا تَلنہٕ یِیہِ۔ ییٖتِس کالَس نِکراو بہٕ یِم شِملہ مرژٕوانٛگَن۔ گنٛڈَن لوٚگ تٔلیُن، یِمَن چھِ مےٚ پٮ۪ٹھ ترٛاوٕنۍ مٹر۔ بسم اللہ الرحمن۔ مٹرن سۭتۍ چھُ دانہِ وَل کُل تہِ آمُت۔ وۄنۍ دِمہٕ بہٕ یِمَن کھلَن، یُتھ یِم گنٛڈٕ تہٕ مٹر وۄنۍ اِکوَٹَے تَلنہٕ یِن۔ برٛونٛہہ کالہِ کیٛاہ چھِ سانہِ کَساب ماجہِ آسہٕ کَران یَتھ گنٛڈٕ تہٕ مٹر رَنَس منٛز سخت محنت۔ بیٚیہِ ییٚلہِ ٹماٹر تہٕ شِملہ مرژٕوانٛگَن ترٛاوہَنَس سۭتۍ، تِم آسہٕ گۄڈٕ گنٛڈٕ تَلان الگ، پَتہٕ پھِران بیٚکِس بانَس منٛز، پَتہٕ مٹر تَلان الگ، پَتہٕ پھِران بیٚکِس بانَس منٛز، شِملہ مِرِچ آسہٕ الگ تَلان تہٕ ٹماٹر الگ۔ یِتھَے کٔنۍ، مطلب، یُس تہِ سبزی تِم ٲسۍ مِکٕس کَران، تِم ٲسۍ الگ الگ تٔلِتھ پَتہٕ الگ الگ بانَس منٛز پھِران تہٕ پَتہٕ ٲسۍ اِکوَٹَے رَلٲیِتھ لاسٹَس یِمَن مصالہٕ رَلاوان تہٕ پَتہٕ ٲسِکھ ترٛاوان رَس تہٕ دِوان ٲسِکھ پاکھ۔ یِتھ کٔنۍ چھُ گژھان ہَنا زیوٗٹھ پَہَن، وقت چھُ لَگان واریاہ تہٕ مقصد چھُ اَصلی آسان سِنِس گژھِ تٔلیُن لَگُن تہٕ سیُن گژھِ مَزٕدار گژھُن۔ اس لیے چھِ اِکوَٹَے تہِ ہٮ۪کان یَتھ ترٛٲیِتھ أسۍ۔ گَنٛڈَن چھُ دیُن تھوڑا تٔلیُن پھَش، پَتہٕ چھِ پٮ۪ٹھ مَٹر ترٛاوٕنۍ، یِمَن تہِ چھُ تٔلیُن پھَش دیُن۔ پَتہٕ ترٛاووس شِملہ مِرِچ تہٕ پَتہٕ ترٛاووس لاسٹَس ٹماٹر تہٕ تَمہِ پَتہٕ ترٛاووس مصالہٕ تہٕ دِموکھ پاکہٕ ہنا، رَس ہنا ترٛٲیِتھ دِموکھ پاکہٕ ہنا تہٕ مَٹر گژھن تیار۔ ٹایم تہِ یی بَچَتھ، بانہٕ تہِ یِن نہٕ زیادٕ لِژھوٕنہٕ کینٛہہ۔ مَٹرَن تہِ لوٚگ تٔلیُن، مگر پوٗرٕ نہٕ کینٛہہ، وٕنہِ چھُ یِمَن لوٚگمُت اَڑلیُکُے۔ مےٚ چھُ شِملہ مِرِچ تھوٚمُت نِکرٲوِتھ، یہِ ترٛاوٕ بہٕ اَتھ منٛز۔ بسم اللہ۔ دِمہٕ بہٕ اَتھ تہِ تٔلیُن۔ مےٚ چھِ تھٲیمٕتۍ ٹماٹر تہِ نِکرٲوِتھ ییٖتِس کالَس۔ وۄنۍ ترٛاوٕ بہٕ یِم تہِ یَتھ پٮ۪ٹھ۔ کھلنَس زٕ ژور دِنہٕ پَتہٕ ترٛاوٕ بہٕ وۄنۍ یَتھ مصالہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ لیٚدٕر۔ وۄنۍ ترٛاووس مرژٕوانٛگُن، دِموس کھلَن، بٲدیان چمچہٕ اکھ زٕ تہِ ترٛاووس اوٗرۍ، بیٚیہِ ترٛاووس یہِ اجوایِن چمچہٕ تہِ۔ اَتھ چھِ جایِن وَنان أسۍ کٲشِرۍ پٲٹھۍ، یہِ چھِ آنچارَس تہِ یِوان ترٛاونہٕ۔ یہِ چھِ مےٚ بَڑٕ پَسنٛد، بہٕ چھَس ترٛاوان یہِ سِنِس، یہِ چھِ میٛادٕ خٲطرٕ واریاہ بہتر۔ مٹر، گنٛڈٕ، ٹماٹر تہٕ شِملہ مرژٕوانٛگن گٔے تیار، یعنی کہِ یِمن لوٚگ تٔلیُن۔ وۄنۍ ترٛاوٕ بہٕ اَتھ رَس۔ بسم اللہ۔ لیٚجہِ تھاوٕ بہٕ ٹھانٛڈ۔ اَتھ کھسن وۄنۍ گرٛٮ۪کہٕ زٕ ژور تہٕ سیُن گژھِ تیار، اِنشاء اللہ الرحمن۔ ییٖتِس کالَس کیٛاہ کَرٕ بہٕ بیٚیہِ کانٛہہ کٲم۔ ییٖتِس کالَس سیُن تیار گژھِ، گرٛٮ۪کہٕ زٕ ژور تَتھ کھسن، ییٖتِس کالَس ترٛاوٕ بہٕ یِمَن لٲر کُلٮ۪ن سَگ ہن۔ سیُن چھُ آمُت تیار۔ بسم اللہ الرحمن۔ وۄنۍ کھٮ۪مو أسۍ بَتہٕ، مگر گۄڈٕ وٕچھِ بہٕ یَتھ نوٗن۔ سِنِس چھُ نوٗن گوٚمُت واریاہ اَصٕل، برابر چھُس گوٚمُت۔ اَتھ اوس مےٚ نوٗن ترٛوومُت تٔلنِسٕے منٛز۔ سیُن چھُ یوٗتاہ مَزٕدار گوٚمُت، ماشاء اللہ۔ اِنشاء اللہ یِمو تُہٕنٛدِ باپَتھ أسۍ اَکھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔